السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دل انگیز واقعس متعلق کتھ کرن وٲلۍ، یعنی اکھ 40 وُہُر نفر بیٚیہِ اکھ کوٗر، ییٚمہِ سٕنٛز ایج ٲس 14۔ أمۍ 40 وُہٕرۍ نفرن کیٛاہ کوٚر أمِس کورِ سۭتۍ؟ یعنی انسانس چھِ خبر کیٛاہ گژھان، انسانس چھُنہٕ بروسے گژھان، یہِ چھا پوٚز کِنہٕ اپوٚز۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیٛازِ کہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِس جموں اینڈ کشمیرس منٛز۔ اکھ نفر، ییٚمہِ سٕنٛز ایج ٲس 40، بیٛاکھ کوٗر، أمۍ سٕنٛز ایج ٲس 14۔ یہِ 40 وُہُر نفر، أمۍ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ أمۍ کیٛاہ چھُ کوٚرمُت؟ أمۍ چھُ أمِس 14 ؤرِش کورِ سۭتۍ کوٚرمُت ریپ۔ أمۍ چھِ واریاہ ہیٚلہِ أمِس سۭتۍ غلط حرکت کٔرمٕژ۔ پتہٕ چھِ أمِس کورِ ہُنٛد مول گوٚمُت پُلیٖس سٹیشن، تٔمۍ چھِ تَتہِ یہِ رپورٹ ترٛوومُت، أمِس کٔٹِس خلاف چھُ ژھُنمُت FIR، یعنی پُلیٖسن کوٚر یہِ جلدی اریسٹ۔ سلوٹ ریاسی پُلیٖسس، یِمن چھِ سانہِ طرفہٕ اکھ بوٚڑ بار سلوٹ، کیٛازِ کہِ یِمو کوٚرُکھ جلدی اتھ پٮ۪ٹھ کاروٲیی۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، گرِ اگر تۄہہِ کانٛہہ تہِ شُر آسیو، سُہ ٲسۍتن کوٚٹ یا کوٗر، تٔمِس گژھِ نہٕ زٕہٕنۍ کٲنٛسہِ غیر نفرس سۭتۍ ترٛاوُن کُنُے زوٚنُے۔ یعنی ییٚلہِ کُنہِ جایہِ تٔمِس گژھُن آسہِ، تٔمِس گژھِ پانہٕ گژھُن سۭتۍ، کیٛازِ کہِ آز چھِنہٕ حالات روٗدۍمٕتۍ تِتھۍ ٹھیٖک کینٛہہ۔ کیٛازِ کہِ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ واقعہ چھِ سپدان سٲنِس جموں اینڈ کشمیرس منٛز۔ باقی دوستو، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ تہِ سبسکرایب آسیو کرنہٕ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔